نابالغن گژھن لازم کی ہاں اگر کا انسان تے بکر نابالغ بچن ان طرف قربان واہ واہ نورن الا نو من اگر پیس پوائنٹ گرس نہ اکی قربان لازم ماج گژھن شرعی اصول ہے کے بعد سوال ان طور کٹھ یو ٹھیک سو وہ اتنا کا ان طرف اللہ اللہ خیر سلام مگر اگر یہ درد نصب بکرا گھر شرعی افراد اتنس کیا شامل تی ہے بورڈ چار وے این یہ ایک تاس مستن ہن نیس کر کاشر ونن اخ گو خدا سین خاطر کیا اخ اس گو بالکل غلط ونن یہ چنچ سات وے اس کین خاطر خدا سین خاطر یہ اخ اس خدا جو پتہ شیرو تے تل کی کڑے کو سات نفر اتمس یا سی شامل کی لہذا چھ بورڈ چار وے اوے تم شریعتن کہ ایمان گشن باہر دیون کہ تم زدا پتہ شریعتس خدا اس اس پتہ ہے ایمس گھر والے دبو سات کاٹ چھ انی کس تم اس کیا بہن پودروز کو شہر کرن بیان میں ون تم مطلب شہر کیو تو شو پریشانی اسنا پریشانی کی دبو کیا ہے مطلب تو کی وینے بڑ ماز پت کر میں تھوڑا دیما نشریت دیتا تم مطلب بڑ ماز چھ تے کی اگر تو مری تے رٹکس کہ رٹنے تک توائے موجود چھ مکے کٹانا کرن باقی ساری بہت محروم روزن گناہگار گسن ایمن شرعی اعتبار لازم گسن تو اچھا اللہ تعالیٰ اتنا آسانی تم وہ جو بیاک مسلم یہ لیسے مشترک کرو قربان کیا کرو حقو کرید بالکل ایک ایک شخص جو پتہ ہے میں اس گھر اس میں کل ٹوٹل تری قربان لازم گسن یا تو ان سے کاٹ تری نور نورا نور خدا ان سے سوزم یا تو ان سے بول چار ہوئے ہم اس کو سات اگر سو دیکھ بکر یمنی ترین ہی بدل سوری چار ہوئے تلتش کی ہے مگر اگر سو وائنی کہ باسا کرا ساتھیس برابر کیا کر ساتھیس کر برابر تبتیش اجازت نمبر آخر بڑھنا تھی اچھن واجب کاس کس ترین بوچن چھو واجب تم گیت رہیس کس امپت گا تڑی سور تات کن نیت کر یہاں مرجی شس مول چس گزرے مز مول چس گزرے مز تم گیت ترزی کس گئی پانچ بی شرنے مز کرتن گوڑنے تو آخی سے حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم بی آخی سے کی کری پنی طرف نفل کیا سواب اس مز کر زیر زی گرس شامل نفل اس مز کی گنگیش تو یا اسے روایت جان اس مز پنی طرف اس کرن کاٹ قربان رسول پاک صلی اللہ علیہ وسلم پت کرو بی آخ کٹ امت کی طرف کیا شدی کہتا ہے امت اس مز کروڑ بجی لکھ فرمو کہ اے پروردگار یہ کاٹ چھو سے بھی کرن پور امت کی طرف یمن نو قربان طاقت چھو کہ تین طرف سے قربان کرن یہ اس نفل کیا اس انک معنی گو ان کے ثواب اس من گچن معنی امت کی تم ساری افراد شامل گچن یمن توان کر تو طاقت چھو نا کہ تم کو نو قربان کی مگر ثواب نہیں گچن تو محروم گچن معلوم سب جو کہ اگر نفل قربانی آشی تنک ثواب ایک انسان ہت بجن تو ساس بجن وات نہیں البتہ یہ مس انسان واجب قربانی آشی دوستو آنکھ کٹ گس ادا ایک سندے طرف سگس پور گھر کی طرف ادا کہ ہاں اگر نفل قربانی آشی تلے کو ثواب اس میں سری شریعت شریعت وان چھ مشترک زبارین چھ ساخ باری یشتن پتر باری یشتن یمو ون چار وہ چونکہ آج یہ مسئلہ پچھن ہوں یمن چھ الجھن تو پریشانی گھن اس کت کٹ کرو روپین حص اس کت کٹ کرو مازس حص آج چھ نشن مسئلہ کا مشکل آج چھ پڑھ میں دیکھنی سیری ایک شخص چھ چور قربان کریں چور حص سری چورن ہی پونس بیش ترے کریں سری ترین ہی پونس مثلاً اگر بل فرض کرو چودان شاسن چار ہوئی کچن چودان شاسن ایک شرک میں چور حص سدھی اوٹ شاسن این بی شرک میں تری حص سدھی شساس رو بھی اوٹ شکے چودہ ہاں برابر حص وہن جو سوال کی یلی ماز بگ رہا ہو سکھت کر بگ رہا ہو چودی کا تھا بارنن دون یم ہمیس ریجدار تیمیش یمیس تی ریجدار یم ہمیس ہمسائی تیمیش یمی ہمسائی اس لیے گوڑنت گو نیون بوگرے جتے کر ترکڑ چھنا لاغنی ضرور ہے ترکڑ لاغنے ورائی بوگرو گوڑنت ہر پوریس بن پوریس شاکن ہے وہ اچھو پاتے کیا شاید جتے بوگرہ ہوں تیمی ساتھ انجا اندرام دوم ویڈ جو وغیرہ مغلو گوڑ اصل اصل محاذ کو تھا ان کو کنے پات کنے چلو مقلو محاذ سوری بھوگ رہی ونگروت پات کنے اصل اصل ران وغیرہ ہوئی تات کیا کرو تات چھ ضروری ہے کرو تکڑی سے کم سے
ژور حصہٕ أکِس طرفَس ترٛےٚ حِصہٕ أکِس ژور کِلوٗ گٔے یوکُن ترٛےٚ کِلوٗ گٔے یوکُن ٲٹھ کِلوٗ گٔے یوکُن شےٚ کِلوٗ گٔے وۄنۍ اگر بارِن زٕ دَپیس دَپ مےٚ کَتھ چھِ ترٛکٕر لاگٕنۍ وٕنہِ ماز کِلوٗ جورا توٚبروٗ کیٛاہ نیُن باقٕے گوٚوُے چے اَمیُک معنی گوٚو تٔمۍ نٕے مازَس زٕ کِلوٗ مۄکلیو قٕسٕے باقٕے حِصہٕ بۄکھُش تٔمۍ پَنٕنِس بیٚیِس بٲیِس گوٚو اَمہِ ساتہٕ تہِ چھَنہٕ ترٛکٕر لاگٕنۍ کیٚنٛہہ ترٛکٕر چھِ پیٚوان تَمہِ ساتہٕ لاگٕنۍ ییٚمہِ ساتہٕ پرٛٮ۪تھ کانٛہہ اِنسان پَنُن حِصہٕ آسہِ برابر یَژھان تَمہِ ساتہٕ چھُ ضروٗری ترٛکٕر لاگٕنۍ کیٛازِ کَم زیادٕ گوٚژھ نہٕ گژھُن کیٚنٛہہ سَہل تہٕ آسان یِتھٕے کٲٹھۍ چھِ ترٛےٚ حِصہٕ رَٹان اَکھ ترٛےٚ حِصہٕ رَٹان بیٛاکھ سیٚودُے کَتھا ترٛےٚ ترٛےٚ گٔے شےٚ ترٛےٚ ترٛےٚ کٔژ گٔے نٮ۪صٕب پونٛسہٕ دِی نٮ۪صٕب پونٛسہٕ دِی ماز بٲگراوو مُشترکَس منٛز نٮ۪صٕب ماز رَٹو پَتہٕ نٮ۪صٕب ماز رَٹہِ یی نٮ۪صٕب ماز رَٹہِ یی مگر سُہ گژھِ ماز برابر آسُن کیٛاہ گژھِ آسُن وَزَن تہِ گژھِ آسُن برابر اور ظُلم گژھِ نہٕ أکِس گژھُن کیٚنٛہہ نَتہٕ دٔپۍ بٲلالَن چھُ پانَس کیُتھ تھوٚمُت اَصٕل اَصٕل ماز مےٚ چھِنہٕ ترٛامژٕ أڑجی یوت اَمیُک معنی گوٚو تقسیٖم چھَنہٕ سیٚود گٔمٕژ تقسیٖم گژھِ تَمہِ اَنداز گژھٕنۍ اَتھ کہِ اگر تٔمِس وَنو دوٚپُس کُس یُس رَٹٮ۪کھ کیٛاہ یہِ اَکھ رَٹکا کِنہٕ تِم گژھن دۄشوَے حِصہٕ کیٛاہ آسٕنۍ برابر گژھن آسٕنۍ تِم یِم گٔے شےٚ حِصہٕ سٔتِم کوٚت گژھِ مول چھُ گُزریومُت کٔرۍتَن سٔتِم حِصہٕ تٔمِس سوال یہِ ما گژھِ تیٚلہِ اوٚڑ یہِ چھُنہٕ اوٚڑ گژھان کیٚنٛہہ یہِ چھُ نفرُ پٮ۪ٹھ کَنۍ اَکھ حِصہٕ دۄیو نفرو کوٚرمُت چھُ اَتھ منٛز میلہِ ییٚمِس تہِ ثواب ییٚمِس تہِ ثواب یا یِتھٕے کٲٹھۍ چھِ أسۍ برکت موٗجوٗب گۄڈنیُک حِصہٕ تھاوان حضرت رسول اکرم صلی اللہ تعالیٰ سٕنٛدۍ نٲلۍ بِلکُل جٲیِز ترٛیو شریٖکو چھُ اوسمُت بوٚڑ چاروٲے ییٚمِس چھِ زٕ حِصہٕ ییٚمِس چھِ زٕ حِصہٕ ییٚمِس چھِ زٕ حِصہٕ کٔژ گٔے پٮ۪ٹھ کَنۍ چھُ اَکھ حِصہٕ رۄپیہِ دِژَکھ برابر مازَس گوٚو برابر تقسیٖم ترٛےٚ حِصہٕ گٔے مازَس تہِ ترٛےٚ حِصہٕ گٔے رۄپیَن تہِ پٮ۪ٹھ کَنہِ چھُ سُہ نفرُ چھُ کہِ اس لیے أسۍ ہٮ۪کو نیٖتھ کٔرِتھ تَتھ کٔمۍ سٕنٛز رسول اکرم صلی اللہ علیہ وسلم الحمدللہ سوال چھُ کہِ یہِ گژھیٛا اَدا بِلکُل ہَتھ فیٖصٔدی کِتابَن منٛز چھُ لیٚکھِتھ کِتابَن منٛز چھُ لیٚکھِتھ دَہ نَفر سَمے تِمو ہیوٚت کَٹھ کیٛاہ کٔژ نَفر دَہ نَفر سَمے تِمو ہیوٚت کَٹھ وٲجِب چھُنہٕ کیٛاہ وٲجِب قۄربٲنی چھَنہٕ یہِ چھُ نَفُل کیٛاہ دَہ نَفر گٔے دوٚپُکھ ہے أسۍ کَرو کَٹھ کَنٛدیو نٲے أکۍ تہِ ووٚن مےٚ چھُ کَرُن رسول پاک صلی اللہ علیہ وسلم نٲے ساروی ووٚن یی ٹھیٖک کوٚرُکھ قۄربان ثواب ووت دَہوٕے گژھِ ثوابَس منٛز شریٖک کَتھ منٛز چوٗنٛکہِ یہِ چھُ نَفُل قۄربٲنی یِتھ کٲٹھۍ سٲرسٕے اُمَتَس ہیٚکہِ وٲتِتھ یِتھَے کٲٹھۍ ہٮ۪کَن واریاہ اَفراد اَکٕے قۄربان کٔرِتھ پَتہٕ ہیٚکن کٲنٛسہِ تَمیُک اِثارِ ثواب کٔرِتھ